پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ مودی حکومت چھِ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز امن واپسی ہٕنٛدِ اپزِ تہٕ بے بُنیاد پروپیگنڈ ذٔریعہٕ عالمی برادری مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛزِ اصل صورت حال نِش گمراہ کران، ییٚلہِ زن مقبوض جوٚم تہٕ کٔشیٖرِ منٛز اصل صورت حال مودی حکومتٕکہِ امہِ امن بحالی ہٕنٛدِ اپزِ پروپیگنڈ نِش یکسر مختلف چھِ۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز چھِ نہ صرف بھارتی قٲبض فوجٕچ قتل و غارت گری، لوٗٹ مار تہٕ مابقی پُرتشدد کاروٲیین ہُنٛد سلسلہٕ بدستور جٲری، NIA، SIA تہٕ ED ہِوۍ ادارٕ چھِ آزٲدی پسند کٲشرٮ۪ن خلاف اپزِ مقدم قٲیِم کٔرِتھ، تحریک آزٲدی سۭتۍ وابستہٕ کٲشرٮ۪ن ہٕنٛز زٔمیٖن جایداد ضبط کٔرِتھ خوف و ہراسُک ماحول پٲدٕ کران، ییٚلہِ زن حریت کانفرنسس منٛز شٲمِل آزٲدی پسند جمٲژن ہٕنٛدۍ لیڈر تہٕ ورکر تٲنۍ ظلم و جبر تہٕ دونس دھمکی ذٔریعہٕ حریت کانفرنسہِ نِش لاتعلقی ہٕنٛز پریس ریلیز جٲری کرنہٕ باپتھ مجبوٗر کرنُک سلسلہٕ تہِ بدستور جٲری چھِ۔ بھارتی فوجس ہرگاہ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز کٲشرٮ۪ن ہٕنٛز نسل کشی باپتھ گۄڈے Armed Forces Special Power Act کِنۍ حد روٚس خصوٗصی اختیارات دِنہٕ آمٕتۍ ٲسۍ، مگر مودی حکوٗمتہٕ کہِ 5 اگست کہِ اقدام پتہٕ چھِ عملاً مقبوض جوٚم تہٕ کٔشیٖرِ منٛز بھارتی فوجی راج نٲفذ کرنہٕ آمُت۔ بھارتُک قٲبض فوج چھُ مودی حکوٗمتہٕ کِس ہندوتوا ایجنڈس پوچھر دِنہٕ باپتھ کٲشرٮ۪ن مُسلمانن حیٖلن بہانن تحت نہ صرف قتل و غارت گری ہُنٛد نشانہٕ بناوان، بلکہِ کٲشِرۍ نوجوان چھِ اپزٮ۪ن الزاماتن تحت گرفتار کٔرِتھ پولیس تھانن تہٕ فوجی کیمپن منٛز نِتھ ذہنی تہٕ جسمٲنی تشددُک نشانہٕ بناونہٕ یِوان۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز آزاد تہٕ غٲر جانبدار میڈیاہَس پٮ۪ٹھ ہرگاہ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز اصل صورت حالٕچ عکٲسی تہٕ بھارتی فوجن پُرتشدد انسانیت سوز کاروٲیین ہٕنٛز رپورٹنگ کرنس پٮ۪ٹھ گۄڈے نَیہِ بھارتی میڈیا پالیسی کِنۍ سخت قدغن عٲید کرنہٕ آمٕژ چھِ، مگر وۄنۍ چھِ مودی حکوٗمت کٲشرٮ۪ن ہٕنٛدۍ سوشل میڈیا اکاؤنٹ تہٕ ذٲتی رٲبطن ہٕنٛدۍ تمام ذرایعن پٮ۪ٹھ تہِ سخت نگرٲنی کران۔ مُدعا تہٕ مقصد چھِ خوف و ہراسُک ماحول پٲدٕ کٔرِتھ کٲشِرۍ پننہِ حقِ خود ارادیت کہِ مطالبہٕ نِش دستبردار سپدن باپتھ مجبوٗر کرٕنۍ۔ مودی حکوٗمتُک ظلم و جبر تہٕ امن بحالی ہُنٛد اپُز میڈیا پروپیگنڈ سۭتۍ ہیٚکہِ نہٕ مقبوض جوٚم تہٕ کٔشیٖرِ ہٕنٛز اصل صورت حال تبدیل سپدِتھ۔ مقبوض جوٚم تہٕ کٔشیٖرِ منٛز پائیدار امن ہیٚکہِ مسئلہ کشمیر حل سپدن پتے ممکن سپدِتھ۔